تُہۍ ما چھِو سُہ کلچر اختیار کرنہٕ خٲطرٕ تیار، یُس کلچر ہے ہٹائے مغربی تہذیب، جہاں سورج ڈوبتا ہے، جہاں سورج ڈوبتا ہے، تمہاری زندگی کا سورج ادھر نہ ڈوبے، ادھر نہ ڈوبے۔ تُہنٛز زندگی گژھِ کامیاب زندگی بنٕنۍ۔ تُہۍ چھِو اَمہِ موٗجوٗب آمُت، تُہُنٛد پروردگار گژھِو تُہۍ رٲضۍ گژھُن، پیغمبر علیہ الصلوۃ والسلام گژھِو تُہۍ رٲضۍ گژھُن، حضرت ابو بکر صدیق رضی اللہ عنہ گژھِو تُہۍ رٲضۍ گژھُن، حضرت عمر فاروق گژھِو تُہۍ رٲضۍ گژھُن، حضرت عثمان غنی۔ حیا وول انسان، اللہ حیا والے انسان سے پیار و محبت کرتا ہے، پیار و محبت کرتا ہے۔ جوانوں، خاص طور حیا والی زندگی کو اپنا لو، حیا والی زندگی کو اپنا لو۔ عبید بن عمیر رحمہ اللہ، یُس مدینہ طیبہ بڑ فقیہ اوس، بڑ فقیہ اوس، اتھ منٛز ٲس اکھ خاتوٗن اکھ، یۄس فاحشہ ٲس، بدکار ٲس۔ تٔمۍ سُنٛد طریٖقہ یۄس یہِ، تِم مردوں کو پھسلانا بہلانا اور گۄناہن منٛز مبتلا کرُن، اور یہِ چھُ اَکہِ دۄہ شیٖشہٕ وٕچھان، شیٖشس منٛز وٕچھُن پنُن روے، اَمہِ پتہٕ گوس پننِس یتھ رویس پٮ۪ٹھ گوسم ناز اور فخر گوسم، اور اَمہِ پتہٕ گٔے مخاطب پننِس خاندارس کُن، دوٚپنس، اے میانہِ خاندارا، کیٛاہ یہِ روے وٕچھِتھ گژھِ نا کانٛہہ انسان مےٚ پٮ۪ٹھ فریفتہ کینٛہہ، گۄناہس منٛز ہیٚکہِ نا مبتلا گٔژھِتھ کینٛہہ؟ دوٚپنس، آ، بالکل۔ مدینہ طیبہس منٛز چھِ اکھ شخصیت، یِمن ناو چھُ عبید بن عمیر رحمہ اللہ، یُس فقیہ چھُ، یُس عالم چھُ، یُس متقی چھُ، یُس پرہیزگار چھُ، یُس صوفی بزرگ چھُ۔ اگر سُہ چون روے وٕچھنہٕ باوجود تہِ ہیٚکہِ نہٕ سُہ مبتلا فتنس منٛز گٔژھِتھ کینٛہہ۔ دوٚپنس، بہٕ ہٮ۪کہٕ آزمٲیش، اتھ خٲطرٕ چھا اجازت؟ دوٚپنس، ژےٚ چھے اجازت۔ یہِ خاتوٗن چھِ گژھان۔ اور اَمہِ ساتہٕ چھِ تِم آیات نٲزِل آسان گٔمژٕ، من وراء، فاسألوہم من وراء حجاب۔ ییٚمہِ ساتہٕ غٲر محرم خاتوٗن سوال کرِ کٲنٛسہِ مرد بُزرگس، سۄ گژھِ پردٕ پٔتۍ کِنۍ سوال کرٕنۍ۔ یہِ ییٚمہِ ساتہٕ گژھان چھِ اور اَمہِ پتہٕ چھِ پردٕ پٔتۍ کِنۍ سوال کران اور اَمہِ پتہٕ چھِ پنُن بُتھ یَلہٕ ترٛاوان اور پردٕ چھِ تھوٚد تُلان اور أمِس عبید بن عمیرس چھِ فرمان، مسئلہ تو بعد میں، لیکن گۄڈٕنٮ۪تھ کر میٲنۍ ضروٗرت پوٗرٕ۔ دوٚپنس، کیٛاہ ضروٗرت؟ دوٚپنس، یُس اکھ خاتوٗن وٮ۪ژھان چھِ مردس نِش، سۄ میٲنۍ ضروٗرت کر پوٗرٕ۔ دوٚپنس، اے اللہ کی بندی، اللہ سے ڈر، کینٛژن سوالن ہُنٛد جواب دِ مےٚ۔ اگر ژےٚ صحیح صحیح پننٮ۪ن سوالن ہُنٛد جواب دیُتمُت، تیٚلہِ ہٮ۪کہٕ بہٕ ژےٚ سۭتۍ سۄ کٲم کٔرِتھ، یتھ خٲطرٕ ژٕ آمٕژ چھکھ یور۔ دوٚپنس، کیٛاہ سوالات چھِ؟ دوٚپنس، سوال چھُ گۄڈنیُک یہِ، ییٚمہِ ساتہٕ ملک الموت زُو کرنہٕ خٲطرٕ یی، اور کل نفس ذائقۃ الموت وانما توفون اجورکم یوم القیامۃ۔ ییٚمہِ ساتہٕ ملک الموت یی زُو کرنہٕ خٲطرٕ، تَمہِ ساتہٕ گژھِ ژٕ تیار یہِ گۄناہ کرنہٕ خٲطرٕ؟ دوٚپنس، ہرگز نہٕ کینٛہہ۔ دوٚپنس، ییٚمہِ ساتہٕ اور قبرِ منٛز ترٛاونہٕ یِکھ، اور قبرِ منٛز یِن کرامن کاتبین یا منکر و نکیر یِن سوال کرنہٕ خٲطرٕ، من ربک، ما دینک، ما تقول فی ھذا الرجل، یعنی محمد صلی اللہ علیہ وسلم متعلق کیٛاہ چھُ چون گُمان، دیٖن کیٛاہ چھُ، اسلام کیٛاہ چھُ؟ اور فرماس، تَمہِ ساتہٕ ہیٚککھا ژٕ یہِ گۄناہُک ارادٕ کٔرِتھ، گۄناہُک تصور یی ذہنس منٛز؟ دوٚپنس، ہرگز نہٕ کینٛہہ۔ دوٚپنس، اے اللہ کی بندی، اللہ سے ڈر، محشرُک میدان چھُ قٲیِم، ییٚتٮ۪س اولین و آخرین چھِ، پیغمبر علیہ الصلوۃ والسلام چھِ، حضرت موسیٰ اور حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، حضرت ہارون علیہ الصلوۃ والسلام، سٲری انبیاء علیہ الصلوۃ والسلام چھِ۔ اور اتھ موقعس پٮ۪ٹھ ییٚمہِ ساتہٕ أکِس جماعتس یی وننہٕ، یہِ پُل صراط کٔرہُن پار، یہِ پُل صراط کٔرہُن پار، اور بجلی کے مانند کچھ لوگ گزر جائیں گے اور وہ طرف آئے جنت، اور کینٛہہ لُکھ آسن تِم، اور یِہُنٛد نوٗر واریاہ ہلکہٕ آسہِ، یِہُنٛد سُہ نوٗر، یِہُنٛد سُہ لالٹیٖن اور یِہُنٛد سُہ شمع تٔتی ژھٮ۪تہٕ گژھِ، اور اَمہِ پتہٕ گژھن یِم جہنمس منٛز۔ کیٛاہ ژٕ یژھکھا تَمہِ ساتہٕ یہِ گۄناہ کرُن؟ دوٚپنس، ہرگز نہٕ، ہرگز نہٕ۔ دوٚپنس، اللہ تعالیٰ سُنٛد دیٖدار گژھِ، اعلان گژھِ، اللہ کا دیدار کر لو، اللہ کا دیدار کر لو، اللہ کا دیدار کر لو۔ یوم یکشف عن ساق ویدعون الی السجود فلا یستطیعون۔ ییٚمہِ ساتہٕ واریاہ لُکھ یِم نمازن ہٕنٛدۍ پابنٛد ٲسۍ نہٕ کینٛہہ، تِمن تہِ یی وننہٕ، سجدٕ کٔرِو سا، تِمن یی کمرس منٛز اکھ ششتٕر لاٹ لگاونہٕ اور تِم یژھن سجدٕ کرُن، سجدٕ ہٮ۪کن نہٕ کٔرِتھ کینٛہہ۔ اور کینٛہہ لُکھ کرن اللہ تعالیٰ سُنٛد دیٖدار۔ اور فرموس، ییٚمہِ ساتہٕ یہِ دیٖدارُک وقت یی، ژٕ ہیٚککھا تَمہِ ساتہٕ یہِ گۄناہُک تصور کٔرِتھ؟ دوٚپنس، نہ، قطعاً نہٕ کینٛہہ، قطعاً نہٕ کینٛہہ۔ دوٚپنس، اے اللہ کی بندی، اللہ سے ڈر۔ اور اَمہِ پتہٕ چھُ أمِس متعلق یِوان، ییٚمہِ ساتہٕ یہِ واپس گٔے اور مصلیٰ بِچھووُن، نہ اوس أمِس کھٮ۪نُک غم، نہ اوس چٮ۪نُک غم۔ اور اَمہِ پتہٕ اوس أمۍ سُنٛد خاندار فرماوان، اللہ تعالیٰ عبید بن عمیر پر رحم کرے، تٔمۍ بنٲو میٲنۍ خاندارِنۍ رحبانیہ۔ رحبانیہ چھِ تَتھ وَنان، ییٚمِس نہٕ کھٮ۪نُک ٹینشن، ییٚمِس نہٕ چٮ۪نُک ٹینشن، ییٚمِس نہٕ ازدواجی زندگی ہُنٛد ٹینشن، ییٚمِس نہٕ زٔمیٖن ہُنٛد ٹینشن، ییٚمِس نہٕ زِراعتُک ٹینشن، ییٚمِس نہٕ مُلازمتُک ٹینشن، سُہ چھُ ہمیشہ آسان اللہ اللہ کران۔ دوستانو، جوانو، ییٚمہِ ساتہٕ أسۍ کُنہِ نافرمانی منٛز مبتلا چھِ آسان، اگر خدا نخواستہ تَمہِ وقتہٕ موت یی، اگر تَمہِ وقتہٕ موت یی، کیٛاہ دکھاؤ گے اس اللہ کے نبی کو؟ کیا نور دکھاؤ گے اس اللہ کو؟ اس اللہ کو کیا نور دکھاؤ گے؟ سلیمان بن یسار رحمہ اللہ، یِم ٲسۍ بڑٕ بُزرگ، یِم درٛاے مدینہ پٮ۪ٹھ مکہ کُن عمرہ کہِ غرضہٕ۔ سۭتۍ اوسُکھ اکھ خادم اکھ۔ مقام ابواہس پٮ۪ٹھ وٲتۍ۔ ییٚمہِ ساتہٕ مقام ابواہس پٮ۪ٹھ وٲتۍ، یُس زادِ راہ سۭتۍ اوسُکھ، سُہ گوٚو سورُے خرٕچ۔ اور اَمہِ پتہٕ سوٗزُکھ پنٕنۍ یِم خادم بازار، دوٚپنَس، بازار اَن، توشے سامان اَن، زادِ راہ اَن، وَتہِ چھِ واریاہ مسافت چھِ طے کَرٕنۍ، وَتہِ ما لَگہِ بۄچھِ کینٛہہ۔ اَتھ دوران چھُ اَتھ دیہاتَس منٛز اَکھ خاتوٗن وٕچھان، أکِس سفید ملبوس لباسَس منٛز اَکھ بُزرگ اور حسین و جمیل بُزرگ اَتہِ تشریف فرما۔ یہِ ٲس بدکار، یہِ آیہِ فوراً، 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 فوراً بیٖٹھ أمِس بُزرگَس نِش۔ دوٚپنَس، اے اللہ کے بندے، آؤ میری ضرورت پوری کرو۔ دوٚپنَس، کیٛاہ ضرورت چھِ؟ دوٚپنَس، یُس خاتوٗن یژھان چھِ مردَس نِش، سۄ میٛٲنۍ ضرورت کر پوٗرٕ۔ دوٚپنَس، اے اللہ کی بندی۔ اَمہِ پتہٕ چھُ سلیمان بن یسارس متعلق یِوان، یِمو کوٚر پنُن روے بۄن کُنتھ اور کۄٹھٮ۪ن منٛز تھوٚو پنُن کلہٕ اور اَمہِ پتہٕ لٔگۍ خوٗب ودنہِ، خوٗب ودنہِ۔ یوٗتاہ لٔگۍ ودنہِ، اَتھ دوران چھُ ییٚمہِ ساتہٕ ودنٕچ آواز بُلند گٔے، أمِس گوٚو پننہِ جایہِ خدشہٕ، اگر لُکھ بوزن تہٕ بدنٲمی گژھِ۔ یہِ گٔے واپس۔ اَتھ دوران چھُ خٲدِم یِوان، دوٚپُس، حضرت، تُہۍ کیٛازِ چھِو ودان؟ دوٚپُس، گریُک آوُم یاد۔ دوٚپنَس، گرِکِس یادس پٮ۪ٹھ ؤدِو نہٕ تُہۍ یوٗت۔ اَمہِ پتہٕ چھُ سورُے حال و احوال بیان یِوان کرنہٕ۔ یِتھ کٔنۍ آیہِ فلاں خاتوٗن، تٔمۍ دوٚپ، گۄناہَس منٛز گژھِ مُبتلا، گۄناہ کرنَس۔ یہِ خٲدِم تہِ لوٚگ وَدنہِ۔ دوٚپنَس، ژٕ کیٛازِ چھُکھ وَدان؟ دوٚپنَس، اگر بہٕ ییٚتَس آسہٕ ہا، مےٚ ما گژھِ ہا یہِ غلطی سرزد؟ اَمہِ پتہٕ درٛاے یِم، پنُن سفر تھووُکھ رواں دواں۔ ییٚمہِ ساتہٕ مقام ابراہیمس پٮ۪ٹھ وٲتۍ، تھٔکۍ مٕتۍ ٲسۍ، تھوڑا ترٛووُکھ آرام۔ حسین و جمیل اکھ لڑکہٕ، راودته التي هو في بيتها عن نفسه وغلقت الأبواب وقالت هيت لك، قال معاذ الله، اس سے پہلے بھی ایک بزرگ شخصیت، ایک جوان جس پر مصر کے لوگوں کو فخر ہوا کرتا تھا، جس کا تذکرہ قرآن میں آیا، وراودته التي هو في بيتها عن نفسه وغلقت الأبواب وقالت هيت لك، قال معاذ الله، إنه ربي أحسن مثواي، إنه لا يفلح الظالمون۔ تٔمِس نوجوان سُنٛد تذکرٕ، سُہ آو خوابس منٛز، یہِ ووٚننس، تُہۍ کٕم حض چھِو؟ دوٚپنس، بہٕ ہسا چھُس حضرت یوسف علیہ الصلوۃ والسلام۔ کیٛاہ سُے یوسف، ییٚمِس زلیخاہن خان دعوت دِژ، آیہِ گۄناہس منٛز، پتہٕ بچٲوٕ تۄہہِ؟ تُہُنٛد معاملہٕ اوس واریاہ خطرناک۔ حضرت یوسف علیہ الصلوۃ والسلام چھُ فرمان سلیمان بن یسارس، فرمان، تُہُنٛد معاملہٕ چھُ واریاہ زیادٕ خطرناک۔ اور اَمہِ پتہٕ وٕچھُن، اللہ تعالیٰ ہن کٔروٕ تۄہہِ اَتھ پٮ۪ٹھ جنت تۄہہِ پٮ۪ٹھ وٲجِب۔ گۄناہ نِش بچوو پنُن پان، جنت گوٚو وٲجِب۔ نوجوانو، آج ارادہ کر لو، اور بزرگو، آج ارادہ کر لو کہ أسۍ ییٚمہِ ساتہٕ یہِ مسجد منٛز نٮ۪بر نیرو، أسۍ کرو اللہ تعالیٰ سۭتۍ اکھ وعدٕ پیمان، عہد و پیمان کرو اَمہِ طور، اے اللہ، چٲنۍ نافرمٲنی کرو نہٕ کینٛہہ، چٲنِس پیغمبر علیہ الصلوۃ والسلام ہٕنٛز نافرمٲنی کرو نہٕ کینٛہہ۔ یِم ودان ٲسۍ اور پتہٕ آو پرٛژھنہٕ، فاقہٕ ٲسۍ روزان، دۄن رٮ۪تن ٲسۍ فاقہٕ روزان۔ حضرت فاطمہ سُنٛد گرٕ نیوٗکھ تشریف، دوٚپُکھ، فاطمہ، کینٛہہ ما چھُے گرِ، کینٛہہ ما چھُے گرِ؟ چون پیغمبر، چون بابہٕ صٲب چھُ دۄیو رٮ۪تو پٮ۪ٹھ فاقہٕ۔ دوٚپُس، یا رسول، یُس تُہُنٛد کنڈیشن چھِ، یِہُنٛد تُہۍ حالات چھِ، تِتھی چھِ سٲنۍ تہِ حالات۔ تِمن آیو وننہٕ، اگر تُہۍ یژھِو آفتاب تھاوو أکِس دستِ مبارکس منٛز، زوٗن تھاوو دوٚیمِس دستِ مبارکس منٛز، دُنیا کرہو تۄہہِ سورُے حوالہٕ، مگر تُہۍ کٔرِو اَکُے چیٖز، أکسٕے چیٖزس کٔرِو بایکاٹ، یہِ معبودانِ باطلہ، یِمن پٔتۍ کِنۍ أسۍ وٕنکیٚس لٔگِتھ چھِ آسان، تلوے چاٹ رہے ہوتے، تلوے چاٹ رہے ہوتے۔ یِمن پتہٕ پتہٕ پٔکِتھ میلہِ نہٕ کِہیٖنۍ۔ اپنے اللہ کو یاد کر لو، اپنے اللہ کو یاد کر لو، اپنے اللہ کو یاد کر لو۔ سُے انسان چھُ واقعتاً کامیاب، سُے انسان چھُ واقعتاً کامیاب۔